پتہٕ فرموس حضرت علی رضی اللہ تعالیٰ عنہ اگر کٲنٛسہِ مال چھُتھ کھیوٚمُت تٔمِس دِ مال واپس گوٚو توبہٕ یُس زن چھُ توبہٕ چھُ مال نِنس خۄدایا مےٚ پزِ ہا نہٕ نیُن یہِ کینٛہہ یۄس مےٚ دِل آزٲری کٔر أمِس مال نِنس خۄدایا سُہ کرُن معاف مگر مال چھُس واپس دِل اتھ منٛز توٚر مسلمانن تۄہہِ تہِ مےٚ یِتُے فِکرِ شاید چھِ ژوٗرٕے ہُہ تتھ منٛز أمِس چھُنہٕ سمجھی یِوان وراثت کھٮ۪ن بیٚنٮ۪ن سۄ کوٚت گژھِ قۄرانِ پاکن تھوٚو وراثت بٲگرِتھ یہِ ما بٲگرنے یہِ تھوٚو پروردِگارن بٲگرِتھ یہِ وراثت پتہٕ چھِ مسلمان ونان یِتھ کٲنٛسہِ والد صٲب چھُ گُزران پتہٕ ییٚلہِ وراثت چھِ تقسیٖم گژھان پتہٕ چھُ بوے ونان پننٮ۪ن بیٚنٮ۪ن رٔٹوا کیٛاہ چھُکھ ونان تٔمِس چھنہٕ پیی یہِ نے چھُ یی میون یہِ ہا کوٚر پروردِگارن تقسیٖم پانے لِ ذکری مِثل مِثل حظ انسین لِ ذکری مِثل حظ انسین یہِ تھوٚو پروردِگارن بٲگرِتھ اگر أمۍ لڑکہٕ اوس پتھ کُن ترٛومُت أمِس گوٚو ڈبٕل اگر بچی ٲسٕن پتھ کُن ترٛومُت أمِس گوٚو سِنگٕل گوٚو اگر مٲلۍ ترٛوو مرنہٕ ویٖزن پتھ کُن 3 لچھ رۄپیہِ أمِس چھِ بچہِ اکھ تہٕ بچی اکھ بچس چھِ 2 لچھ مگر ییٚلہِ 1 لچھ کون چھُ یہِ چھُ بچی ہُنٛد یہِ بوے چھُ ونان أمِس بیٚنہِ ژٕ رٹکھا أمِس ہسا کیاہ ونیس ژٕ رٹکھا سۄے اُہندی 1 لچھ رۄپیہِ چھُ اس لیے چھُ علما فرماوان کانٛہہ ما ونہِ پننِس ہمشیرس تمہِ وِزِ رٹکھا پتہٕ اگر تٔمۍ ووٚنُس نہ مےٚ چھُنہٕ ضوٚرتھٕے مےٚ چھُنہٕ ضوٚرتھ کیازِ تٔمِس چھُ پیی تیٚلہِ گوٚو مالنیُک دروازٕ بنٛد علما فرماوان یہِ ووٚتھ نہٕ أمِس نکھٕ ییٚلہِ 1 لچھ رۄپیہِ أمِس اتھس کیٛاہ دِیہِ امہِ پتہٕ اگر أمِس ہمشیر ونہِ نا بایا مےٚ نا چھُنہٕ ضروٗرت تیٚلہِ چھُس علما فرماوان کہِ وۄنۍ ہیٚکیکھ ژٕ وۄنۍ ہٮ۪کو یہِ ؤنِتھ ژٕ یہِ ہسا چھُ وۄنۍ چون نتہٕ زبٲنی چھُنہٕ چلان فرموس حضرت علی رضی اللہ تعالیٰ عنہ اتھ منٛز چھُ حدیث پاک تہِ اکھ زیوٗٹھ حدیث پاک چھُ مختصرن ونہٕ بہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو حدیث پاکس منٛز میانیو صحاب صٲبو اتھ تدرو نہٕ منیل مُفلِس تۄہہِ چھا معلوٗم میانہِ اُمتُک مُفلِس کُس چھُ صحاب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم المفلس فینا یا رسول اللہ صلی اللہ علیہ وسلم من لا درہم لہ ولا متاع ٹاچہِ نبی علیہ الصلوۃ والسلام نہ حظ مُفلِس گوٚو سُے ییٚمِس رۄپیہِ 10 آسن نہٕ ییٚمِس پراپرٹی بیک بیلنسن یا ییٚمِس باقٕے باغات زٔمیٖن یہِ آسہِ نہٕ کینٛہہ فرمو کہِ یہِ حظ گوٚو مُفلِس رسول اللہ صلی اللہ علیہ وسلم فرمو نا میانہِ صحاب صٲبو یہِ نا گوٚو نہٕ مُفلِس میانہِ اُمتُکن کینٛہہ فرموُکھ بٔلکہِ مُفلِس گوٚو المفلس من امتی من یاتی یوم القیامہ بصلاتٍ وصیامٍ وزکاتٍ میانہِ اُمتُک مُفلِس گوٚو سُہ شخص یُس روزِ معٲشرس منٛز آو اننہٕ یہِ چھُ نٮ۪ماز گُزار تہِ یہِ چھُ زکات دِنہٕ وول تہِ یہِ چھُ عبادت کرن وول یہِ چھُ روزٕ تھاوان وول مگر فرموکھن قد شتم ہادا و قذف ہادا و صفق دما ہادا و ضرب ہادا مگر یہِ آو یتھ حالس منٛز أمۍ چھُ مال کھیوٚمُت لُکن أمۍ چھُ کھیوٚمُت لُکن مال أمۍ چھُ شتم شتم گوٚو لیکھ ژارٕنۍ أمۍ چھُ کٲنٛسہِ لیکھ ژٲرمٕژ أمۍ چھُ لویمُت کٲنٛسہِ صفق دما ہادا أمۍ چھُ کٲنٛسہِ خوٗن وولمُت رسول اللہ صلی اللہ علیہ وسلم فرمو تتہِ آسن نہٕ درہم کِہینۍ تَتہِ آسہِ نہٕ مال کِہیٖنۍ تَتہِ آسہِ نہٕ جایداد کِہیٖنۍ نہٕ اَمہِ پَتہٕ یہِ أمِس وَننہٕ یِمَن تہِ سۄ بَدلہٕ أمِس آسہِ نہٕ کِہیٖنۍ فرموکھ یہِ کوٗتاہ بے بَس چھُ یہِ کوٗتاہ مُفلِس چھُ اَمہِ پَتہٕ یَن فیوٗقت فیوٗقت سُہ ہادا مِن حسناتی ہی وہادا مِن حسناتی ہی فرموکھ یہِ شخص یی تُلنہٕ اَمہِ پَتہٕ أہٕنٛزِ نیکی بٲگراین وٕنہِ تَتہِ أمِس ہسا چھِ فلٲنۍ دۄہ نٮ۪ماز پٔرمٕژ اَمہِ نٮ۪مازُک ثواب حظ واتی ہُمِس أمِس چھُنہٕ مال کھیوٚمُت ییٚمہِ نٮ۪مازِ ہُنٛد ثواب واتہِ ہُمِس أمِس کیٛاہ چھُنہٕ کوٚرمُت أمِس چھَنہٕ لیکھ ژٲرمٕژ ییٚمہِ أمۍ چھِ روزٕ تھامژٕ أمۍ چھِ زکات دیُتمُت اَمیُک ثواب واتہِ فلٲنِس فلٲنِس اوسُن خوٗن وولمُت یِتُے ہوت نہٕ کینٛہہ فرمو قذف حاضا أمۍ چھِ کٲنٛسہِ تہمت لگٲومٕژ اللہ تعالیٰ بچٲیِن اپُز تہمت لگٲومٕژ فرموُکھ یِم باقٕے نیکی چھِ تِم دِژکھ أمِس مگر وٕنہِ چھِ کینٛہہ أتھی تِمن ووت نہٕ وٕنہِ پَنُن حق کِہیٖنۍ مگر ییٚمِس مۄکلے نیکی ییٚلہِ نیکی مۄکلے أمِس اَمہِ پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمو فرموُکھ اَمہِ پَتہٕ یِنہٕ وۄنۍ تِہنٛدۍ گۄناہ تُلنہٕ کٕہٕنۍ گۄناہ یِمن یہِ دارِ تِہنٛدۍ گۄناہ یِنہٕ وۄنۍ تُلنہٕ اور تِم یِن وۄنۍ أمِس پٮ۪ٹھ ترٛاونہٕ تِم یِن أمِس پٮ۪ٹھ گوٚو یہِ نٮ۪مازِ گُزار تہِ یہِ حٲج صٲب تہِ یہِ زکات دِنہٕ وول تہِ یہِ روزٕ تھاوَن وول تہِ مگر أمِس نہٕ تجمَژ یِم روزٕ نہٕ بچاونہِ تجمَژ أمِس کینٛہہ یِم نٮ۪ماز نہٕ أمِس بچاونہِ تجمَژ کینٛہہ أمۍ کھیوٚمُت بیٚنٮ۪ن وراثت أمۍ کھیوٚمُت بٲیِس دٔنۍ کُل أمۍ کھیوٚمُت تٔمِس اکھ ڈوٗر چھُنَس کھیوٚمُت تہٕ بہرحال فرموکھن یِہوے گوٚو میانہِ اُمتُک مُفلِس
پتہ کر اللہ تعالیٰ اعلان کہ یہ نیون وین جہنمس یہ کت نیون اللہ تعالیٰ کر حفاظت تو فرمو حضرت علی رضی اللہ تعالیٰ عنہ فرموکن ہاں ساروی کھو گی گھس پشیمان گھن کہ خدائی مے پزہ گناہ کرن کی اور دویم گو فرائض واجبات تمچ قزا کری مال آسن کنس نمت تمس دی واپس اور بی ات سیت سیت فرموکن زبان سیت کھورو سیتن آسن کنس تکلیف دتمتن اتھو سیتن آسن کنس تکلیف دتمتن تمس منگی معافی تمس کیا منگی تمس منگی معافی اور بی فرموکن ام پتن یت گنہس مز گرفتار اوس تت گنہس پخت اراد کر خدایا ات گنہس اکن گھن بون کی کھانچ موبائلس مز غلط پروگرام وچن امس باسان والد صوب شونگ والد صوبس باسو شر شنگ یمس خوش گھن پردہ ترت تو بہرحال کھا اللہ تعالیٰ بچن شراب چمت بدکری کھانا گناہ کورمت تو امس فرمو حضرت علی رضی اللہ تعالیٰ عنہ ات گناہ کر پخت اراد خدایا ازک بعد کرن بہ یہ گناہ سود کھانا کھانا رشوت کھانا کھانا یہ تھی گناہ سارے پیی ہتما کھا اسما ونو یہ کھانا ولی خدا ساری گناہ گار یوت یہ سارے پیی کمس کس کس گناہ مز پھسمت تو پخت اراد کر خدایا ازک بعد کرن بہ یہ گناہ لاسٹس فرماؤن حضرت علی رضی اللہ شیم چیز فرماؤن یت ٹھیک آز تان پن پان وچت رب سن نافرمانی کر آز تان وچت پن نفس رب سن نافرمانی مز ازک بعد گھسک پن پان وچن رب سندس اطاعتس مز یت آز تان وچتن رب کورتھن ناراض مگر ازک بعد گھسک پروردگارس کیا کرن راز کرن